اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 7تھ، سبجیکٹ کشمیری، موضوع میون سکوٗل۔ آز لیکھو أسۍ پننِس سکوٗلَس پٮ۪ٹھ مضموٗن۔ میٲنِس سکوٗلہِ چھِ ناو گورمنٹ گرلز مِڈل سکوٗل بانڈی مال ہندوور۔ میون سکوٗل چھِ تھزرَس پٮ۪ٹھ۔ یہِ چھِ اوٚکپور تہٕ اَتھ چھِ 10 کمرٕ۔ سٲری کمرٕ چھِ صاف تہٕ ہوادار۔ میٲنِس سکوٗلَس منٛز چھِ 10 وۄستاد، اکھ چپرٲسۍ تہٕ ترٛےٚ بتہٕ رنن واجہِ کٲم کران۔ سٲری وۄستاد چھِ اَسہِ دِل دِتھ پرناوان۔ میٲنِس سکوٗلَس منٛز چھِ 50 کورِ تہٕ لٔڑکہٕ پران۔ میٲنِس سکوٗلَس برٛونٛہہ کنہِ چھِ اکھ بوٗنۍ تہٕ مٲدان، یَتھ منٛز أسۍ سٲری شُرۍ گِنٛدان چھِ۔ میٲنِس سکوٗلَس چھِ أنٛدۍ أنٛدۍ واریاہ کُلۍ، مگر یہِ چھِنہٕ گٔنٛڈِتھ۔ أسۍ سٲری شُرۍ چھِ پننٮ۪ن وۄستادن عزت کران تہٕ تِہُنٛد مانان۔ اَسہِ چھِ پنُن سکوٗل واریاہ ٹوٹھ۔ اللہ حافظ۔